اے جوان، پتہٕ کتھ لگہِ یہِ چٲنۍ جوٲنی؟ پتہٕ کتھ لگہِ یہِ چٲنۍ جوٲنی، یۄس نہٕ آز اطاعتس کُن یی؟ پتہٕ کتھ لگہِ یہِ چٲنۍ جوٲنی، یۄس نہٕ آز قرآنِ کریٖمس نزدیٖک؟ تیٚلہِ کُس فٲیدٕ چھُ اتھ جوٲنی؟ تتے استفسار کری چھُ ابو ہریرہ رضی اللہ تعالیٰ۔ تتے باضٲبطہٕ چھُ آمُت۔ ابو ہریرہ رضی اللہ تعالیٰ عنہ دپان، بہٕ اوسُس وتہِ پٮ۪ٹھ بِہِتھ، مےٚ ہسا ٲس بۄچھِ واریاہ ستٲومٕژ، مگر منٛدچھان اوسُس ڈائریکٹ سوال کرنس۔ وتہِ پٮ۪ٹھ برٛوٗسُن، اکھ مسلہٕ تُل مےٚ۔ درٛاے اپٲرۍ ابو بکر صدیق رضی اللہ تعالیٰ، مےٚ ؤنۍ تو یتھ مسلس جواب۔ حالانکہ مسلہٕ اوس أمِس کمیُک؟ أمِس ٲس بۄچھِ واریاہ ستٲومٕژ، مگر یہِ ہیوٚک نہٕ پرٛزنٲوِتھ ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ دپان کینٛہہ ٹائم گوٚو، درٛاو اپٲرۍ عمر فاروق رضی اللہ تعالیٰ، مےٚ ؤنِو حظ مسلس جواب۔ اصلی مسلہٕ اوس، یِم پرٛژھن مےٚ کیٛاہ دٔلیٖل، کینٛہہ چھا ضروٗرت؟ دپان درٛاو طبیب اعظم محمد رسول اللہ۔ اے ابو ہریرہ، بۄچھِ چھے لٔجمٕژ؟ بۄچھِ چھیا ستٲومٕژ؟ اہن حظ یا رسول اللہ۔ طویل حدیث مبارک۔ یہِ تہِ چھُ آمُت رٮ۪وایتن اندر۔ یہِ گوٚو واریاہ ایموشنل گٔے یِم صحابہ، واریاہ ایموشنل گٔے۔ آے محمد رسول اللہ، نہ حظ، أسۍ ہے فاقے، اَسہِ ہے ووت زٕ دۄہ کھٮ۪نسٕے کینٛہہ، اَسہِ ہے پننٮ۪ن شِکمن پٮ۪ٹھ کنہِ تھمژٕ گٔنڈِتھ یا رسول اللہ صلی اللہ علیہ وسلم۔ تۄہہِ تہٕ مےٚ کیٛاہ کوٚر دیٖنہٕ خٲطرٕ؟ أسۍ نہ چھِ قرآنِ کریٖمٕچ تلاوت کرنہٕ خٲطرٕ تیار گژھان۔ أسۍ کُس دعویٰ کرو؟ أسۍ ہسا گٔے عمرا، أسۍ گٔے زِٹھۍ، أسۍ گٔے انتظامیہ۔ دپان یہِ گوٚو واریاہ ایموشنل، آو محمد رسول اللہ۔ بۄچھِ حظ، کٔنۍ حظ گٔنڈِتھ شِکمس۔ دپان پنٕنۍ قمیٖض مبارک تُل تھوٚد محمد رسول اللہ۔ ابو ہریرہ ٲس اکٕے، زٕ کنہِ آسہٕ شِکمہِ مبارکس گٔنڈِتھ محمد رسول اللہ۔ دوٚپنس، کیٛاہ خیال چھُ؟ تُہۍ ٲسِو فاقہٕ تہٕ کھیٚیا محمد رسول اللہ؟ یہِ کرِ نا دعویٰ تۄہہِ؟ او، تۄہہِ سورُے ایویلیبلٹی ٲس، تۄہہِ اساتذہ ٲسۍ، تۄہہِ مدارس ٲسۍ، تۄہہِ امام ٲسۍ، حفاظ ٲسۍ، سورُے ٲسۍ مہیا۔ تُہۍ کیٛازِ گٔیوٕ نہٕ تیار یہِ قرآن پرنہٕ خٲطرٕ، عملاونہٕ خٲطرٕ؟ پر سا قرآن، بوزِ ہا سا محمد رسول اللہ۔ یہِ حظ تۄہے پٮ۪ٹھ نٲزِل گوٚمُت، بہٕ کِتھ کٔنۍ پرٕ تۄہہِ پٮ۪ٹھ یہِ یا رسول اللہ؟ علامہ ابن القیم رحمۃ اللہ علیہ، یُس زن شاگرد اوس شیخ الاسلام علامہ ابن تیمیہ رحمۃ اللہ علیہ، أمۍ چھِ لیٚچھمٕژ کِتاب یا أمِس چھُ قول اکھ، قرآنِ کریٖمس نِش ہجرت کرٕنۍ، قرآنِ کریٖمس نِش دوٗرُن۔ أمۍ چھُ تتھ منٛز اکھ پوینٹ یہِ تہِ اوٚنمُت، سُہ گوٚو قرآنِ کریٖم نہ بوزُن۔ قرآنِ کریٖم نہ بوزُن تہِ چھُ اوٚنمُت أمۍ کتھ اندر، زن تہِ چھُ یہِ قرآنِ کریٖمس نِش کیٛاہ کرٕنۍ؟ ہجرت کرٕنۍ۔ زن تہِ چھُ قرآنِ کریٖمس نِش ہجرت کرٕنۍ۔ اکھ گوٚو پانہٕ انسان، پتہٕ چھنہٕ کتھے اسہِ کۭژاہ دِژ بچن امِچ تعلیٖم۔ کتھے چھنہٕ اسہِ کۭژاہ دِژ بچن امِچ تعلیٖم۔ فرموس رسول اللہ، "انی احب ان اسمعہ من غیری۔" دوٚپنس، بہٕ چھُس پسند کران بیٚیہِ سٕنٛدِ زبٲنۍ مُبارکہٕ بوزُن۔ بہٕ چھُس پسند کران بیٚیہِ سٕنٛدِ زیٚوِ بوزُن قرآنِ کریٖم۔ یہِ کُس چھُس فرماوان؟ محمد رسول اللہ۔ کُس منظر آسہِ ییٚمہِ ساتہٕ یہِ قاری قرآن، یِہوٚے چھُ عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ، یِہوٚے عبداللہ بن مسعود کران بیان، دپان، أسۍ ٲسۍ پران قرآن کٔمِس نِش؟ رسول اللہ۔ پتہٕ فرمووُکھ لفظ اکھ، قرآنُک لفظ اکھ پوٚرُکھ، فرمووُکھ، فمدہا، اتٮ۪ن ہسا زیٹھروو یہِ رسول اللہ۔ یِم چھِ علماء تجوید، یِم زن تجویدٕکۍ ماہرین چھِ۔ تجوید ثٲبت کرنہٕ خٲطرٕ، قرآن کریم تجوید سان پرنہٕ خٲطرٕ یہِ اکھ اثر تہِ نقل کران، یتھ منٛز آمُت چھُ یہِ عبداللہ بن مسعود کران بیان، پتہٕ ہسا کٔر مد اتٮ۪ن رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ چھُ بیان کران، دپان، یہاں تک کہ ووت 41 آیت، سورہ نساء، آیت نمبر، کینٛہہ کرِہن نہٕ سٹاپ محمد رسول اللہ۔ 41 آیت۔ اسہِ چھُ گوٚمُت کیٛاہ؟ ییٚلہِ تہِ اسہِ سنن رواتب آسن پرٕنۍ، سنن رواتب، بہٕ اوسُس أتھۍ تہِ کلاسس اندر ونان، سنن رواتب ییٚمہِ ساتہٕ اسہِ پرٕنۍ آسن، سنن رواتب گٔے یِم زن فرضس پتہٕ برونٛٹھ چھِ أسۍ سنن ادا کران۔ الا ماشاء اللہ کانٛہہ آسہِ ییٚمۍ سنتن منٛز آسہِ پوٚرمُت ہل اتاک حدیث الغاشیہ۔ الا ماشاء اللہ کانٛہہ آسہِ ییٚمۍ عم یتساءلون آسہِ۔ اسہِ چھِ زیادٕ پہن آسان دور قل ہو اللہ تہٕ انا اعطینا۔ ییٚلہِ وۄنۍ زیادَے پہن أسۍ محنت کرو، تیٚلہِ گوٚو اذا جاء۔ امہِ علاوٕ چھِنہٕ کھسنٕے أسۍ۔ 41 آیتہِ پٮ۪ٹھ ووت کُس؟ عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ۔ اور یہِ چھُ بوزناوان کٔمِس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ اکبر۔ ییٚمہِ ساتہٕ یتھ آیتس پٮ۪ٹھ وٲتۍ، فکیف اذا جئنا من کل امۃ بشہید۔ سُہ دۄہ کیُتھ آسہِ، ییٚمہِ دۄہ أسۍ فی کُنہِ اُمت کہِ طرفہٕ اکھ اکھ گواہ انہون۔ اشارٕ چھُ کتھ کُن؟ کتھ کُن چھُ اشارٕ؟ قیامتس کُن۔ وجئنا بک، أسۍ انہو تۄہہِ۔ اشارٕ چھُ کٔمِس کُن؟ محمد رسول اللہ۔ وجئنا بک علی ہؤلاء شہیدا۔ تۄہہِ حض انو سٲرسٕے پٮ۪ٹھ گواہ یا رسول اللہ۔ ییٚمہِ ساتہٕ یہِ آیت پوٚر عبداللہ بن مسعود، سورہ نساء آیت نمبر 41، ییٚمہِ ساتہٕ یہِ آیت پٔرٕکھ، فرمووُکھ، حسبک الآن۔ اے ابا عبدالرحمن، بس، اتہِ یور چھنہٕ سخت بوزنٕچ محمد رسول اللہ۔ کیازِ؟ تِکیازِ ذکر آیہِ کمِچ؟ قیامتٕچ۔ اوے فرموو نا محمد رسول اللہ، شیبتنی ہود والمرسلات۔ سورہ ہودن تہٕ سورہ مرسلاتن بُڈروو محمد رسول اللہ۔ اسہِ کتہِ گژھِ قیامتُک تصور؟ اسہِ کتہِ گژھِ عذابِ قبرُک تصور؟ ییٚلہِ نہٕ پوٚرُے اسہِ سورہ عم یتساءلون، والنازعات غرقا، عبس وتولی، اذا السماء انفطرت، اذا السماء انشقت۔ یِمن متعلق فرمووُکھ، ییٚمِس یہِ آسہِ یژھان، یُس انسان یہِ آسہِ یژھان، بہٕ وٕچھِ ہا قیامت برونٛٹھ کنہِ، تٔمِس پزِ سورہ انفطار پرُن، تٔمِس پزِ سورہ انشقاق، تٔمِس پزِ یِمن سورن ہٕنٛز تلاوت کرٕنۍ، تٔمِس پزِ یِمن سورن ہٕنٛز تلاوت۔ ادٕ کیٛاہ چھِ کران أسۍ؟ ادٕ کیٛاہ چھِ کران أسۍ؟ ییٚمۍ تہِ قرآن پوٚر، ییٚمۍ تہِ قرآن پوٚر، تٔمِس کُن چھِ عدمِ دلچسپی۔ بس گوٚژھ یتھ اُمتس آسُن ساز و سنتور، یتھ اُمتس گوٚژھ آسُن بس یِہوٚے آواز، ترنم گوٚژھ آسُن، ترنم گوٚژھ آسُن۔ اگر انور صٲبُن نعت پرِ کانٛہہ، اللہ تعالیٰ کٔرِن تٔمِس مغفرت، تِمو چھِ توحیدٕچ خدمت کٔرمٕژ۔ تِمن ٲس اللہ تعالیٰ ہن تٔتھۍ منٛز مہارت بخشمٕژ، تِمو کٔر تمہِ ذٔریعہٕ کیٛاہ؟ خدمت۔ واریاہ چھِ تِم یِم زن نعت بوٗزِتھ چھِ واریاہ اوٚش ہاران، مگر ییٚمہِ ساتہٕ سورہ اذا السماء انفطرت یِوان پرنہٕ، سُہ آسان شۄنٛگِتھ، تٔمِس آسان ٹھۄلہٕ کھسان، تٔمِس چھِ آسان ٹھۄلہٕ کھسان۔ دپان، نہ حض، مولوی صٲبن کُس واز پوٚر؟ نعت ہسا پوٚر انور صٲبُن شعر، عبدالغنی شُپیانی صٲبُن شعر، خالد صٲبُن شعر وغیرہ۔ حالانکہ بہٕ چھُس نہٕ ونان حرام چھُ یا ناجٲیز، البتہ اگر تُہۍ قرآن پٔرِو، قرآنس پٮ۪ٹھ تدبر کٔرِو، تفکر کٔرِو، بہٕ ونہٕ یہِ 110% وثوق سان، انسانس پیٚیہِ نہٕ شعرن ہٕنٛز ضروٗرت کینٛہہ، پیٚیَس نہٕ ضروٗرت۔ ییٚمہِ ساتہٕ یہِ قرآن پرِ، آخرتُک تصور پرِ، پتہٕ کر پرو أسۍ؟